السلام علیکم۔ آز بناوو أسۍ گری مزٕدار شاہی پنیر۔ یہِ چھُ ہندوستان کِس پرٛٮ۪تھ کُنہِ ریاستس منٛز کھٮ۪نہٕ یِوان تہٕ أسۍ کٲشِرۍ تہِ چھِ یہِ شوقہٕ سان کھٮ۪وان۔ تتھ منٛز کرو أسۍ تِم چیٖز استعمال یِم اَسہِ گری موٗجوٗد چھِ آسان۔ تہٕ پٔکِو کرو أسۍ شروٗع۔ شاہی پنیر خٲطرٕ چھُ اَسہِ گۄڈٕنٮ۪تھ موٚٹ موٚٹ رس بناوُن۔ تَمہِ خٲطرٕ چھِ مےٚ یِم سبزی تہٕ مسالہٕ تیار۔ مےٚ چھِ ژور ٹماٹر نِمٕتۍ، زٕ گنڈٕ نِمٕتۍ، بیٚیہِ چھِ مےٚ یِم پانٛژھ سبٕز مرژٕوانٛگن نِمٕتۍ، بیٚیہِ چھِ مےٚ یَتھ کولہِ منٛز نِمٕتۍ تھَنہِ چمچہٕ زٕ، نُنہٕ چمچہٕ اوٚڑ، سبٕز ٲلہٕ ژور، بٕڈٕ ٲلہٕ اکھ، دانہِ وَل پاوڈر چمچہٕ اوٚڑ، بٲدیان پاوڈر چمچہٕ اوٚڑ، وۄزٕلۍ مرژٕوانٛگن چمچہٕ اکھ، یِم چھِ رۄنٛگہٕ پھٔلۍ ژور، یِم چھِ دالچیٖن پیٖس زٕ، یِم چھِ شےٚ رۄہنہٕ پھٔلۍ تہٕ بیٚیہِ چھِ یِم زٕ أدرکھ پیٖنٛتۍ۔ تہٕ یِموٕے سۭتۍ بناوو أسۍ ییٚمیُک موٚٹ موٚٹ رس۔ گنڈٕ تہٕ ٹماٹر تھٲے مےٚ نِکرٲیِتھ تہٕ یِم ترٛاوکھ بہٕ ییٚتھۍ تایہِ منٛز۔ تہٕ سۭتی ترٛاوس یِم سٲری مسالہٕ تہِ اوٗرۍ، یِم مےٚ تۄہہِ وٕنۍ ہٲے۔ تہٕ اَمہِ پتہٕ ترٛاوو أسۍ یَتھ یہِ تھٔنۍ تہِ اوٗرۍ، بیٚیہِ ترٛاوہوس یِم نیٖلۍ مرژٕوانٛگن تہِ، تہٕ بیٚیہِ ترٛاوہوس آبس 2 کپ بٔڑۍ ہی۔ آب ترٛٲیِتھ تھاوَن بہٕ یہِ گیسَس پٮ۪ٹھ، اَتھ تھاوٕ بہٕ پٮ۪ٹھٕ ڈھکنہٕ تہٕ کَرَن بہٕ یہِ 10-15 مِنٹَن تیار۔ یَپٲرۍ چھِ مےٚ یہِ ژامنہِ اوٚڑ کِلوٗ نیُمُت، تہٕ یَتھ چھِ مےٚ لۄکٕٹۍ لۄکٕٹۍ پیٖس کَرٕنۍ۔ وٕچھ حظ، یَتھ بَنٲے أسۍ لۄکٕٹۍ لۄکٕٹۍ کیوٗب، تہٕ یِم تھاوو أسۍ تیار۔ یَپٲرۍ سینے اَسہِ سبزی تہِ، گیس تھاوٕ بہٕ بنٛد۔ تہٕ یَپٲرۍ اوٚن مےٚ مِکسی جار تہٕ یہِ سبزی پھِرَن بہٕ ییٚتھۍ منٛزٕے۔ یَتھ چھِ اَسہِ بَناوٕنۍ پیوٗرے مِکسر گرٛایِنڈرَس منٛز۔ وٕچھِو حظ، پیوٗرے چھِ سٲنۍ تیار۔ میون یہِ بانہٕ، یَتھ تھٲو مےٚ پٮ۪ٹھٕ چھٲنۍ تہٕ یہِ ترٛاوٕ بہٕ یہِ رَس ییٚتھۍ منٛز۔ تہٕ یُس یہِ تَلہٕ بانَس منٛز رَس گوٚو جمع، یِہوٚے چھُ اَسہِ استعمال کَرُن۔ یَپٲرۍ أنۍ مےٚ تٲو، تَمہِ منٛز ترٛٲے مےٚ تھَنِس 2 چمچہٕ بیٚیہِ تہٕ یہِ ژامَن تَلو أسۍ ییٚتھۍ تھَنہِ منٛز۔ ہلکہٕ کَرہون فرٛاے، یہِ چھَنہٕ زالٕنۍ ژامَن کینٛہہ بِلکُل۔ وٕچھِو حظ، تہٕ یَتھ ترٛاوٕ بہٕ یِم مرژٕوانٛگن زٕ ژور، بیٚیہِ ترٛاوہوس یہِ رَس تہِ اوٗرۍ یُس اَسہِ تیار کوٚر۔ تہٕ اَمہِ پَتہٕ ترٛاوہوس نُنہٕ چمچہٕ اوٚڑ تہِ۔ تہٕ بیٚیہِ ترٛاوٕ بہٕ یَتھ یہِ سبٕز ٲلہٕ پاوڈر، دۄن سبٕز ٲلَن چھِ مےٚ پاوڈر بنٲومٕژ، یہِ ترٛاوٕ بہٕ اَتھ۔ بیٚیہِ ترٛاوٕ بہٕ یَتھ یہِ ہوٚچھ میٖتھۍ تھوڑا سا، یِتھ کٔنۍ پاوڈر بنٲیِتھ۔ یَپٲرۍ چھُ مےٚ دۄد اوٚنمُت، دۄدَس تُلہٕ بہٕ پٮ۪ٹھٕ یہِ ۂر۔ یۄس یہِ شاہی پنیر چھِ، اَتھ منٛز چھِ کرٛیٖم گژھان استعمال، تہٕ کرٛیٖم بناوون أسۍ گری۔ وٕچھ حظ، یۄس یہِ ۂر تُج اَسہِ دۄدَس، یہِ ترٛاوو أسۍ یَتھ مِکسی جارَس منٛز تہٕ مِکسر گرٛایِنڈر استعمال کٔرِتھ بناوو أسۍ اَتھ کرٛیٖم۔ وٕچھِو حظ، اَتھ کِژھ موٚٹ موٚٹ کرٛیٖم بنے، ماشاء اللہ۔ تہٕ یہِ کرٛیٖم ترٛاوو أسۍ ییٚتہِ شاہی پنیرَس منٛز۔ أڑہَن تھاوو بچٲیتھٕے، لگہِ اَسہِ پتہٕ۔ تہٕ کرہون أسۍ وۄنۍ یہِ لٔژھِ پٮ۪ٹھ تیار، یوٚت کال یہِ وۄنۍ مۄٹہِ۔ وٕچھِو حظ، شاہی پنیر چھِ سٲنۍ تیار۔ کوٚر مےٚ گیس بنٛد تہٕ ترٛاوَن بہٕ یَتھ بانَس منٛز یہِ، ماشاء اللہ۔ تہٕ پٮ۪ٹھٕ ترٛاوہوس یِتھ کٔنۍ گول گول کٔرِتھ یہِ ملٲے۔ وٕچھ حظ، پٮ۪ٹھٕ سجاوہون یِمو دانہِ وَل پٔترٮ۪و سۭتۍ، ماشاء اللہ۔ وٕچھِو حظ، کِژھ شاہی پنیر بنے۔ تہٕ وۄمید چھِ زِ تۄہہِ آسِوٕ یہِ أزِچ شاہی پنیر پسنٛد آمٕژ۔ انشاء اللہ سَمکھو بیٚیہِ کینٛژھن مزٕدار ریسِپیَن سۭتۍ۔ تیوٗت کال تھٲیزیو پَنُن خیال، بِہِو رۄبَس حوالہٕ۔ السلام علیکم۔